ییٚمۍ جمعہ دۄہ مکمل غسل کوٚر، پتہٕ آو مسجد شریفس اندر، سُلہِ آو، سُلہِ آو امامس قریب بیوٗٹھ، بوٗزُن خطبہٕ خاموشی سان۔ كان له بكل خطوة يخطوها۔ ییٖتیٛاہ قدم سٔٹھٕک پوٚر پٮ۪ٹھ تُلِن، کاتہِ پٮ۪ٹھ تُلِن، بیورٕ پٮ۪ٹھ تُلِن، سِرہم پٮ۪ٹھ تُلِن، کھِرمہٕ پٮ۪ٹھ تُلِن، بیٚیہِ کُنہِ علاقہٕ پٮ۪ٹھ تُلِن۔ كان له بكل خطوة يخطوها۔ ون پننِس اُمتس، ییٖتیٛاہ قدم چھُو جمعہ دۄہ گرِ پٮ۪ٹھ مسجد تام تُلان، ییٖتیٛاہن قدمن بدل چھُو پروردگار أکِس أکِس قدمس بدل لیکھان ثواب، أجر سنة صيامها وقيامها۔ أکِس أکِس قدمس بدل چھُ اکہِ ؤری کہِ صیامُک لیکھان ثواب، اکہِ ؤری کہِ شبِ بیدٲری ہُنٛد لیکھان ثواب۔